پننِس مٲلِس وَناو أسۍ، پگاہ کیٛاہ بُتھ ہاوَکھ ژٕ رسول اکرم صلی اللہ علیہ وآلہ وسلمس، ییٚلہِ ژےٚ رسول اکرم صلی اللہ علیہ وآلہ وسلم وَنی، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ عزیٖزَن ہُنٛد شُکُر گُزار، تۄہہِ سارنٕے خوش آمدید بیٚیہِ اَکہِ لَٹہِ سٲنِس یَتھ پروگرامَس منٛز۔ یِتھ کٔنۍ زَن مےٚ پٔتمِس ویٖڈیوَس منٛز وَنیٛاو کہِ أسۍ کَرو اَکھ سیشن سٹارٹ، یَتھ منٛز أسۍ أکِس پروگرامَس مُتعلِق آسو کینٛہہ پروگرام وَنان، ژور پانٛژھ پروگرام آسو وَنان، ییٚمہِ سۭتۍ کیٛاہ گژھِ ہا اَسہِ، أسۍ ہٮ۪کہٕ ہاو پَنُن پرٛٮ۪تھ کانٛہہ پروگرام اَنٛد واتنٲیِتھ تہٕ پنٛنِس پرٛٮ۪تھ کُنہِ پروگرامَس ہٮ۪کہٕ ہاو أسۍ اَصٕل پٲٹھۍ تشریح وضاحت کٔرِتھ تہٕ پرٛٮ۪تھ کٲنٛسہِ تَرِ ہا اَصٕل پٲٹھۍ سون پروگرام سمجھ تہٕ سٲنۍ کَتھ تَرِ ہا پرٛٮ۪تھ کٲنٛسہِ اَصٕل پٲٹھۍ سمجھ۔ پرٛٮ۪تھ کانٛہہ ہیٚکہِ ہا اَصٕل پٲٹھۍ یِمَن کَتھَن سمجھِتھ، یِمَن پٮ۪ٹھ عمل کٔرِتھ اِنشاءاللہ۔ تہٕ آز یُس اَسہِ جنرلی یِتھَے کٔنۍ گۄڈٕنیُک ٹاپِک تُل، مےٚ باسیو پنٛنہِ جایہِ بہتر چھُ یِہوٚے أتھۍ ٹاپِکَس مُتعلِق، یَتھ زَن واریاہَن شُبہات چھِ، شک، واریاہَن یَتھ منٛز شک چھِ، أتھۍ مُتعلِق کَرہاو أسۍ سارنٕے برونٛٹھ کَتھ۔ سون گۄڈٕنیُک ٹاپِک یُس أزیُک یَتھ مُتعلِق أسۍ أزکہِ پَتھ کُن کینٛژھن دۄہَن، کینٛژھن پروگرامَن منٛز کَتھ کَرو، سُہ چھُ پردٕ۔ یُس پردٕ زَن أزکِس زمانَس منٛز کیٛاہ، یُس پردٕ زَن از اول وٲجِب اوس أکِس زنانہِ پٮ۪ٹھ، أکِس کورِ پٮ۪ٹھ، یہاں تک کہ أکِس مردَس پٮ۪ٹھ تہِ، تٔتھۍ پردَس مُتعلِق کَرو أسۍ أزۍ کَتھ۔ اِنشاءاللہ أزکہِ پَتھ کُن کِمَن ژورَن یا پانٛژَن درسَن منٛز یُس أسۍ پردٕ تمام کَرو، اَتھ پردَس منٛز گژھِ، اَتھ درسَس منٛز گژھِ پرٛٮ۪تھ کانٛہہ سۄ کَتھ اِنشاءاللہ تۄہہِ تام واتٕنۍ، یۄس زَن اَتھ منٛز ضروٗری آسہِ۔ تہٕ یِم شُبہات تُہنٛدٮ۪ن سانٮ۪ن دٮ۪ماغَن منٛز آسَن، اِنشاءاللہ یِمو پروگرامو منٛز گژھن تِم دوٗر۔ پروردگار عالم قرآن مجیدس منٛز فرماوان، سورہ نور، آیت نمبر 31، پروردگار عالم فرماوان، اے رسول صلی اللہ علیہ وآلہ وسلم، اے رسول صلی اللہ علیہ وآلہ وسلم، مؤمن زنانن ؤنِو پردٕ کٔرِو۔ کٲشرٮ۪ن لفظن منٛز چھُس بہٕ سمجھاوان، مؤمن زنانن ؤنِو پردٕ کٔرِو، مؤمن زنانن ؤنِو نامحرمن ہٕنٛزو نظرو نِش روٗزِو دوٗر، مؤمن زنانن ؤنِو پنُن پان بچٲوِو تِمو نظرو نِشن، یِم نظرٕ تۄہہِ نِشن لذت تُلن۔ پرٛٮ۪تھ کٲنٛسہِ مؤمن زنانہِ پٮ۪ٹھ، پرٛٮ۪تھ کٲنٛسہِ کورِ پٮ۪ٹھ، أسۍ وَنو نہٕ یہِ مؤمن، نہ، أسۍ وَنو پرٛٮ۪تھ کٲنٛسہِ کورِ پٮ۪ٹھ چھِ پردٕ وٲجِب۔ کیٛازِ؟ سۄ کوٗر یۄس وَنان آسہِ بہٕ چھَس مُسلمان، اَمہِ پَتہٕ کَرِ نہٕ اَتھ قرآن کِس فرمانَس پٮ۪ٹھ عمل کِہیٖنۍ، تٔمِس کٕمو نظرو ہٮ۪کو أسۍ ؤنِتھ یہِ چھےٚ مُسلمان؟ سۄ کوٗر یۄس وَنان آسہِ بہٕ چھَس مُسلمان، اَمہِ پَتہٕ آسہِ نہٕ قرآن کِس اَتھ فرمانَس پٮ۪ٹھ، یعنی پردٕ آسہِ نہٕ کَران کِہیٖنۍ، سُہ کَمہِ نظرِ وَنہِ پنٛنِس پانَس بہٕ چھَس مُسلمان؟ تُہۍ وٕچھِو، أکِس کورِ وَنہو أسۍ پردٕ کَتھ وَنان، کوٗر سٲنۍ کیٛاہ چھِ اکثر اوقاتن جواب دِوان، پردٕ حظ گوٚو مَس تھاوُن ژوٗرِ، بُتھ تھاوُن ژوٗرِ، یہِ گوٚو پردٕ۔ نہ، أتھۍ یوت وَنہٕ بہٕ پردٕ، یِہوٚے یوت چھا پردٕ؟ أتھۍ ییٖتِس چیٖزس چھا پردٕ وَنان؟ نہ، وٕچھِو، تۄہہِ وَنہٕ بہٕ اکھ لۄکٕٹ مۄکٕٹ مثال۔ أتھۍ سورہ نور کِس آیت نمبر 31 منٛز چھِ پروردگار عالم فرماوان، أمِس کورِ، أمِس زنانہِ دَپان چھُس، پنُن قدم ترٛاو تِتھ کٔنٮ۪تھ، یُتھ نہٕ چانہِ اَمہِ قدمٕچ آواز نامحرمہٕ سٕنٛزن کنن تام واتہِ۔ یُتھ نہٕ چانہِ اَمہِ قدمٕچ آواز، اگرچہِ پروردگار پانے چھُ وَنان، تُہۍ ہیٚکِو پنُن پان سجٲوِتھ، تُہۍ ہیٚکِو پنُن پان آراستہٕ کٔرِتھ، تُہۍ ہیٚکِو پننِس پانس زیٖنت دِتھ، مگر کس خٲطرٕ؟ صرف یِم تُہنٛدِ خٲطرٕ محرم چھِ، تِمن ہٕنٛدِ خٲطرٕ۔ مثلاً پننِس فرزند سٕنٛدِ خٲطرٕ، مثلاً پننِس شوہر سٕنٛدِ خٲطرٕ، مثلاً پننِس مٲلۍ سٕنٛدِ خٲطرٕ، یا یِتھے کٔنۍ یِم باقٕے تُہنٛدۍ رشتہٕ دار چھِ، یِم باقٕے تُہنٛدۍ محرم چھِ، تِمن خٲطرٕ ہیٚکِو تُہۍ پنُن پان سجٲوِتھ۔ أتی چھِ وَنان سۭتھی پروردگار، دَپان چھِ، اگر ژےٚ پنُن پان سجومُت ٲسی أمِس محرمس خٲطرٕ، مگر ژٕ پٔچِکھ سڑکہِ تِتھ کٔنٮ۪تھ کہِ چٲنۍ آواز وٲژ نامحرمہٕ سٕنٛدٮ۪ن کنن تام، تہٕ أمۍ نامحرمن تُج چانیو یِمو قدمو نِش لذت۔ دَپان چھِ، یہِ چپٕنۍ لاگٕنۍ تہِ چھِ چانہِ خٲطرٕ حرام۔ تُہۍ کٔرِو دِقت پننہِ جایہِ، تُہۍ کٔرِو خیال پننہِ جایہِ کہِ کوٗتاہ چھِ أمِس کورِ، کوٗتاہ چھِ أمِس زنانہِ خیال تھاوُن۔ یہِ گژھِ نہٕ أمۍ سٕنٛز آواز واتٕنۍ نامحرمہٕ سٕنٛدٮ۪ن کنن تام۔ اَتَس کٔرِو تُہۍ خیال، یہِ پردٕ کیٛاہ چھُ؟ وۄنۍ چھا پردٕ یُتُے یوتن کہِ اکھ کوٗر تھاوِ مَس بنٛد تہٕ یہِ گوٚو پردٕ، اکھ کوٗر تھاوِ بُتھ اکھ رژھا یَلہٕ تہٕ یہِ گوٚو پردٕ؟ ہاں، سۭتی چھِ پروردگار عالم أتھۍ قرآنس منٛز یہِ تہِ وَنان، دَپان چھِ، بُتھ چھی تھاوُن وٲجِب ژوٗرِ۔ بُتھ چھِ اَمیُک، یعنی پردُک اگر أسۍ بُنیاد وٕچھو، سُہ چھُ بٕتھِ پٮ۪ٹھ سٹارٹ گژھان۔ کیٛازِ؟ پرٛٮ۪تھ کانٛہہ اِنسان اگر کٲنٛسہِ کُن نظر ترٛاوان چھُ، یہِ اگر أمِس وٕچھِ، یہِ چھُ خوٗبصوٗرت، دِقت کٔرۍزیو۔ یہِ اگر وٕچھِ برٛونٛہہ کنہِ یۄس کوٗر چھےٚ، زنان چھےٚ، یہِ چھےٚ خوٗبصوٗرت، یہِ چھُ رٲغِب گژھان أمِس کُنتھ۔ یہِ چھُ أمۍ سٕنٛزن باقین چیٖزن کُن تہِ نظر ترٛاوان۔ وۄنۍ اگر گۄڈٕنیُکُے اِمپرٛیشن، یعنی گۄڈٕنِچ نظر ترٛوو اِنسانن، أمۍ وٕچھ کہِ برٛونٛہہ کنہِ یۄس کوٗر چھےٚ، یہِ نسا چھَنہٕ خوٗبصوٗرت کِہیٖنۍ تہِ نہٕ، یہِ چھَنہٕ باقین چیٖزن کُن تہِ نظر ترٛاوان۔ أمۍ سُنٛد چھُ یہِ، مطلب، اَتَس چھُ أمۍ سُنٛد توجہ ہٹان۔ یہِ چھُنہٕ أمِس کورِ کُنتھ، أمِس زنانہِ کُن زیادٕ توجہ دِوان۔ ہاں، یہِ چھےٚ صحیح کتھ کہِ بُتھ ژوٗرِ تھاوُن چھُ، گۄڈٕنٮ۪تھ پننِس بٕتھِس رٲچھ کرٕنۍ چھےٚ، یہِ چھِ بُنیادِ پردٕ۔ البتہ پروردگار عالم چھِ ونان، اتھ پردس سۭتۍ سۭتۍ، اتھ بُنیاد سۭتۍ سۭتۍ چھِ ژےٚ پننِس پرٛٮ۪تھ کُنہِ اعضاہس پردٕ کرُن۔ اے میانہِ کوٗرۍ، ول وٕچھ ژٕ پننہِ جایہِ، اکھ دِقت کر، یُس اسلام نہٕ ژےٚ اجازت چھِ دِوان یہِ کھۄر تیز تیز تُلنس، یُس اسلام نہٕ ژےٚ اجازت چھِ دِوان چون یہِ کھۄرن ہُنٛد ٹس ٹس گژھِ نامحرمہٕ سٕنٛدٮ۪ن کنن تام وٲتِتھ تٔمۍ سُنٛد لذت تُلنُک جوٲزیت بنٕنۍ، سُہ اسلام کتہِ دِیہِ ژےٚ اجازت تِم پلو لاگنس یِمو سۭتۍ زن نامحرم ژےٚ کُن اصلاً رٲغب چھُ گژھان؟ سٲنِس معاشرس منٛز ترٛاوو أسۍ آز نظر، سٲنۍ موج، سٲنۍ بیٚنہِ، سٲنۍ کوٗر کِتھ کٔنۍ چھےٚ پکان، کِتھ کٔنۍ چھےٚ پننِس پانس آراستہٕ کران، کِتھ کٔنۍ چھےٚ تِم آسان پکان۔ کیٛاہ أمِس ماجہِ، أمِس کورِ زن ونہٕ ہو أسۍ، ژٕ کیٛازِ یہِ کران؟ سۄ کیٛاہ چھِ ونان؟ پردٕ چھُنا، مَس چھُنا بنٛد، یہِ گوٚو پردٕ۔ أمۍ سٕے کورِ ونہٕ ہا، کیٛاہ اسلام چھُے ژےٚ ونان یِہوٚے چھُ پردٕ؟ تیٚلہِ آسہِ نہٕ پتہ۔ کیٛازِ سانہِ کورِ چھُ تھوٚومُت صرف یوٗتاہ یاد، پردٕ کرُن گوٚو مَس بنٛد تھاوُن۔ مَسٕے یوت بنٛد تھاوُن چھُنہٕ پردس یِوان۔ مَس بنٛد تھٲوِتھ نیرُن تِتھ کٔنٮ۪تھ بازرس کہِ نامحرم چھِ ژےٚ کُنتھ رٲغب گژھان، یُتُے یوت چھُنہٕ پردٕ۔ بلکہِ پردٕ کتھ چھِ ونان قرآنِ کریٖم؟ دپان چھِ پرٛٮ۪تھ کانٛہہ سُہ اعضا، پرٛٮ۪تھ کانٛہہ سُہ چیٖز یُس زن نامحرم ژےٚ کُن رٲغب گژھِ، ییٚمہِ سۭتۍ زن نامحرم ژےٚ کُنتھ رٲغب گژھِ، ژےٚ کُن وٕچھان روزِ، تتھ چیٖزس پردٕ کرُن چھِ ژےٚ پٮ۪ٹھ واجب۔ نامحرمن نِشن، نہ کہِ محرمن نِشن۔ اتھ چھِ ونان پردٕ۔ یِہوٚے پردٕ اکھ کوٗر چھےٚ أزکِس زمانس منٛز، أسۍ ونہو نہٕ وۄنۍ یِمن کورٮ۪ن، چلو، یہِ کوٗر چھےٚ ونان پننِس پانس، مےٚ نسا چھنہٕ پتہ کِہیٖنۍ تہِ نہٕ۔ مگر أمِس مٲلِس ونہو أسۍ، یۄس پننہِ أمِس کورِ اجازت چھِ، ول نیر ژٕ یِتھ کٔنٮ۪تھ، یۄس پننہِ أمِس کورِ تِم پلو أنِتھ چھِ دِوان، یِمو سۭتۍ نامحرم أمِس کُنتھ رٲغب چھِ گژھان۔ أمِس مٲلِس ونہو أسۍ، پگاہ کیٛاہ بُتھ ہاوکھ ژٕ رسول اکرم صلی اللہ علیہ وآلہ وسلمس؟ ییٚلہِ ژےٚ رسول اکرم صلی اللہ علیہ وآلہ وسلم ونی، یتھ پردس خٲطرٕ میانہِ کورِ جناب زینب سلام اللہ علیہن پنٕنۍ بٲے دِتۍ، ییٚمہِ پردٕ خٲطرٕ حضرت زہرا سلام اللہ علیہن پنٕنۍ جوٲنی دِژ، تٔتھۍ پردس کرنووُتھ ژےٚ أمِس کورِ ہتھ رُلہٕ پار۔ کیٛاہ بُتھ دِکھ پگاہ أمِس رسول خۄدایس؟ کیٛاہ بُتھ دِکھ پگاہ أمِس حضرت زہرا سلام اللہ علیہس؟ یہِ چھُنا وۄنۍ، اگر نہٕ أمہِ کورِ سوٗنٛچ، کم از کم مٲلِس چھُنا سوٗنٛچُن۔ أزکِس زمانس منٛز چھا کوٗرٕے یٲژ امِچ حقدار، امہِ عذابٕچ حقدار؟ نہ، کوٗرٕے یٲژ چھنہٕ، بلکہِ أمِس کورِ سۭتۍ سۭتۍ چھِ أمۍ سُنٛد مول تہِ امیُک حقدار بنان۔ یُس مول أمِس ساتھ چھِ دِوان اتھ بے پردگی، یُس مول أمِس ساتھ چھِ دِوان یِتھ پٲٹھۍ پکنس، یِہوٚے مول چھُ صُبحس وۄتھان، دپان چھِ، معاشرٕ ہسا چھِ میانہِ کورِ بد نظرِ وٕچھان، مگر یہِ چھُنہٕ سونٛچان کینٛہہ، مےٚ یہِ کوٗر کٔر پنٕنۍ تیار اتھ بد نظرِ خٲطرٕ۔ لہذا پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ چھِ واجب، چاہے مول ٲسۍتن یا کوٗر ٲسۍتن، پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ چھِ واجب کہِ پنُن پان بچاوِ جہنمہٕ کہِ عذاب نِش، پنُن پان بچاوِ نامحرمہٕ سٕنٛدیو یِمو نظرو نِش۔ انشاءاللہ برونٛہہ کُن تہِ روزو ادامہٕ دِوان، برونٛہہ کُن تہِ چھےٚ واریاہ کتھٕ یِم زن اتھ پردس متعلق چھِ۔ تُہۍ روٗزِو جُڑِتھ یتھ چینلہِ سۭتۍ انشاءاللہ۔ اگر نہٕ چینل سبسکرایب وٕنیُک تام کٔرمٕژ چھِ، چینل تھٲیزیو سبسکرایب کٔرِتھ، کیازکہِ یِم پروگرامات یِم زن أزکہِ پتھ کُن گژھن انشاءاللہ، پتھ کُن تہِ یِم گٔے سٲری یا یِم برونٛہہ کُنتھ گژھن، پرٛٮ۪تھ کانٛہہ آسہِ تُہنٛدِ خٲطرٕ مُفیٖد تہٕ پرٛٮ۪تھ کُنہِ منٛز آسہِ انشاءاللہ تُہنٛدِ خٲطرٕ واریاہ کینٛہہ انفارمیشن، واریاہ کینٛہہ تِم چیٖز یِم زن تۄہہِ زانٕنۍ آسن واجب۔ چلو، میلو بیٚیہِ کُنہِ پروگرامس منٛز انشاءاللہ۔ توٚتام گوٚو تۄہہِ سارنٕے خدا حافظ، فی امان اللہ، التماس دعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم.